کُس بَنہِ کرور پتی؟ ییٚتہِ سۭتی أسۍ کَرو سٹارٹ، کُس بَنہِ کرور۔ زورٕ پَہن تہٕ برونٛٹھ پَکھ، ژےٚ گوٚوُے لاوُڈ سپیٖکر بنٛد۔ کُس بَنہِ کرور پتی؟ نہ، زورٕ پَہن ہتہٕ۔ یہِ گوٚو آڈینسُک پیار۔ یہِ گوٚو آڈینسُک پیار۔ کیمرا منٛز چھِ چپنہِ نیران۔ اوہ، اوہ۔ یہِ کیٛاہ؟ سۭتی درشکو، تۄہہِ اوس پتہ کہِ أسۍ ٲسۍ برونٛٹھ تہٕ اَسہِ اوس چپنہِ وسان، اَسہِ کھٔتۍ وۄنۍ واریاہ ہایٹس۔ کُس بَنہِ کرور پتی؟ ژٕ بَنکھ کھُلہٕ پٔتۍ۔ ہتا جلدی ؤنِو، جلدی۔ تو، ژےٚ چھِ کیمرا منٛز اَمہِ سۭتۍ یِم چھِ جلدی۔ یہِ وٲلِن بۄنٕے ییٚتٮ۪س۔ یہِ وٲلِن بۄنٕے، بۄنٕے والُن۔ ژۄپ کٔرِو، ژۄپ کٔرِو۔ اَمہِ سۭتۍ یِم چھِ پانٛژھ ہکر، یِمن أسۍ پرٛژھو سوال، تِم زینن کرورن منٛز پونٛسہٕ۔ اَتھ چھُ زَن ناو کُس بَنہِ کرور پتی۔ ہتہِ لَٹہِ ووٚنُتھ، ہتہِ لَٹہِ۔ بس کٹ، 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 ییٚمہِ سۭتۍ سٹارٹ۔ اے بھایا، ژےٚ اوسُے ییٚتی تام کٲم، ژٕ نیر وۄنۍ۔ یہِ کیٛاہ کران؟ خبر کیٛاہ آمُت کرنہٕ۔ چلو، audience number 1، present sir, present ہو۔ السلام علیکم۔ اے، کیٛاہ سا، اے، بوے۔ اچھا، ٹھیٖک، اصٕل پٲٹھۍ۔ کیٛاہ سا؟ آداب عرض، آداب عرض۔ زیادٕ کلوز چھُنہٕ حظ گژھُن، پنُن عزت تھاو پننہِ ہتھٕ۔ ہے، یہِ کتھ چھُ اصٕل؟ سِلور چھُیا، گجا؟ بیٚہہ سا۔ کوسچن نمبر 1، گاندھی جی یَس کُس اوس نیٚچوٗ؟ گاندھی جی یَس اوس یہِ آپشن تہِ بوز، یہِ بوز نہٕ کران یہِ۔ آپشن بوزو۔ آپشن بوز۔ اچھا، ؤنِو، ؤنِو جلدی۔ بوز یہِ۔ آپشن اے یہِ، آپشن بی بہٕ، option C camera main, option D ہۄپٲرۍ بیٛاکھ نفر۔ مےٚ باسان چون بٕڈِ بب اوس سُہ۔ صحیح جواب، صحیح جواب۔ گاندھی جی یَس اوس نہٕ خاندرٕے کٔرِتھ، گاندھی جی یَن کوٚر نہٕ خاندرٕے۔ نیر، نیر، نیر۔ ہے، ژٕ الگوپ نہٕ نیٖرِتھ۔ دفع گژھ، دفع گژھ۔ دوٚیِم اَنن ژٕ جلدی اَنُن۔ ہتے یِتھ کٲٹھۍ کیٛاہ؟ ہتے زَن قٲدی چھِ اَنان، مےٚ چھِ جیل، ہتے اَسہِ کون بنے گا کرور پتی۔ أمِس اوس تھوڑا پرابلم۔ یہِ ہسا بوز۔ اے، السلام علیکم۔ ہتے یہِ ہُہ۔ اے، بھائی۔ ہتے یار۔ ہتے یہِ چھُ مےٚ یار، بہٕ اوسُس لۄکچارَس أمِس سۭتۍ چٮ۪وان سِگریٹ بِٹہٕ۔ چلو، وۄنۍ کَرُس پانے سوال۔ تہٕ یہِ چھِ لیپ ٹاپ تہٕ۔ تُہُنٛد گۄڈٕنیُک سوال چھُ، جج صٲب کَرِ پانے۔ تہٕ زنٛگہٕ تھاو بۄن، تہذیٖب سان بیٚہو۔ گۄڈٕنیُک سوال چھُ یِتھ کٲٹھۍ، اگر فونس بیٹری گٔے ڈاوُن، تتھ کھسہِ پھۄکھ۔ اگر پھۄکھ وسہِ، پتہٕ اگر بیٚیہِ کھوٚت، پتہٕ اگر چارجس لاگون، تتھ کیٛاہ چھُ گژھان؟ فون ہٮ۪کا بہٕ کٔرِتھ مِس کال اکھ؟ نہ، not allowed. ییٚتہِ چھُنہٕ الاوڈٕے۔ مےٚ اوس بوٗزمُت تَتہِ چھِ مِس کال یِوان کرنہٕ۔ مِس کال تہِ نہ۔ اگر چارجسٕے لاگوس، پھاٹناوُن فون تہِ تہٕ بیٹری تہِ، مۄکلہِ ٹینشنٕے۔ وۄنۍ کیٛاہ چھُ کرُن أمِس؟ یہِ کیٛاہ کَڑُن وۄنۍ؟ أمۍ ووٚن کَڑُن؟ صحیح۔ اگر أمِس پونٛسہٕ دِنۍ۔ آ، شِٹ، لیپ ٹاپٕے گوٚو بِہِتھ۔ بِہِتھ حظ، یہِ گوٚو ڈاوُن۔ یہِ گوٚو ڈاوُن لیپ ٹاپ۔ چلو۔ وۄنۍ أسۍ کَرو پگاہ چلان چھُ، یہِ چلان چھُ۔ پگاہ کَرو بیٚیہِ ہن سٹارٹ، ژٕ نیر لگس۔ بیٚہہ سا، بیٚہہ سا، بیٚہہ سا، بیٚہہ سا۔ چلو، گۄڈٕنیُک سوال کَرو أسۍ یِتھ کٲٹھۍ۔ بہٕ چھُس جج۔ اَتھے یَتھے گوٚو اَدلہِ بدل سورُے۔ ہتا وَتہٕ تھٲو، ہتا کیٛاہ یِم کَمہٕ گُپن، ہتا گُپن نہ چھِ یورٕ الاوڈٕے۔ گُپن is not allowed in the Crorepati, only اِنسان۔ تھوٚد وَتھ، ہتا یا پھٕٹہِ کُرسی۔ أمِس کٔرِو وۄنۍ رحم، أمِس پرٛژھِو سوال۔ تہٕ یہِ اَدلہِ بدل گوٚو، یہِ چھِ ییٚمہِ سایڈٕ۔ تُہۍ چھُوا کرور پٔتۍ؟ تۄہہِ نے لَچھَن ہٕنٛز اوقات چھو۔ بوز سا، گۄڈٕنیُک سوال چھُ یِتھ کٲٹھۍ چٲنِس ٹی وی سکرینَس پٮ۪ٹھ یِتھ کٲٹھۍ کہِ لیپ ٹاپ چھُ گوٚمُت حالہ ڈاوُن، چھا لیپ ٹاپ بنٛدٕے؟ تُہۍ کٔرِو اِنسان اَتہِ۔ أمۍ کیٛاہ کوٚرُے؟ یہِ گلہٕ ہٮ۪وان۔ یہِ چھا لۄکُٹ شُر باسان ژےٚ؟ یہِ چھُ لگان مےٚ یار۔ لۄکُٹ چھُنا زانتھٕے۔ یار لگان۔ بوز، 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 سوال بوز، سوال بوز۔ قلم نہ یہِ نہٕ زانٛہہ۔ تہ لوٚت کٔرٕڑ لگنو تۄہہِ، ہا، مگر وۄنۍ گوٚو وزن برابر۔ گوٚوا؟ ہا، بوز وۄنۍ۔ گۄڈٕنیُک سوال چھُ یِتھ کٲٹھۍ، اگر اِنسانس وزن گژھِ زیادٕ، پتہٕ کھیٚیہِ سُہ بیٚیہِ بتہٕ، پتہٕ چیٚیہِ چاے، پتہٕ کھیٚیہِ بیٚیہِ بتہٕ، پتہٕ کھیٚیہِ چاے، بتہٕ، چاے، چاے، بتہٕ، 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 چاے، تٔمِس کیٛاہ گژھِ؟ سُہ پھٹہِ۔ نہ، اَپُز ووٚنُتھ ژےٚ۔ سُہ کَرِ صحت، دفع گژھ۔ وۄتھ۔ صحت کَرِ؟ تہٕ تیٚلہِ کیٛاہ کَرِ؟ مگر آپشن؟ آپشن نہ کِہیٖنۍ، یہِ غلطٕے سوال، جواب غلط۔ صحت، آ، سُہ کَرِ صحت۔ لَچھَن ہُنٛد اوقات چھُنہٕ، تُہۍ دیٖوا کرور، تُہۍ چھِو اَمے چَپنہِ وایان۔ ہتا یہِ کیٛاہ ہتا؟ یِم کیٛاہ گُپن نہ ٲسۍ یور اَنان ہتا؟ بیٚیہِ یُس اورٕ یِوان چَپنہِ کھۄر أنۍ زِ پانسٕے سۭتۍ۔ گُپنو۔ کیٛاہ ہتا یارَن کوٚر فون۔ امیتابھ بچن۔ ژےٚ پتہٕ پھم، پتہٕ پھم کرٕ بہٕ۔ أمۍ روٚٹ مےٚ کھکھٕر۔ گُپن۔ مےٚ گوٚو ہوٚٹ تہِ وۄنۍ بِہِتھ۔ ہتا۔ ہوٚٹ تہِ گوٚو۔ ہتا ژےٚ آواز رٕژ، ہتا لگہِ یا بے بیٛاکھ لاوکھ لڑکہٕ، بے لاگ رانگ نمبر۔ السلام علیکم۔ لوٚت کر اکھ سیکنڈ۔ اے جج صٲب، فون تھاو پتھر۔ یہِ ما چھُ تُہُنٛدُے چپنہِ؟ آ، یے میونُے چھُ۔ اے، أچھ کٔڑۍ۔ بیٚیہِ باقٕے لگے ٹھیٖک آسان۔ أچھ چپنہِ آسمٲنۍ۔ أسۍ ٲسۍ تھوڑا گِنٛدان۔ کرکٹ گِنٛدان یہِ۔ وَن سا کیٛاہ کٲم ژےٚ یور؟ کیٛاہ چھُکھ ژےٚ تھوٚومُت گۄڈٕ یِم گونٛس؟ ہتو، ہے، اورٕ نا، اورٕ نا۔ یہِ کیٛاہ کران؟ چاے کپ اکھ، چاے کپ اکھ، ہے، سردار جی، چاے کپ۔ تہٕ تھاو زنٛگہٕ بۄن، تہٕ تھاو زنٛگہٕ بۄن، یا کرور پتی چلان، اورٕ ٹی وی چلان برونٛٹھ کَنہِ، بیٚہہ سیوٚد۔ بہٕ سا کٔرِو سوال۔ سوال نمبر 1۔ ٹھٔہر، ٹھٔہر، بہٕ کَڑٕ پانے۔ تہٕ یہِ گژھِ لیپ ٹاپ خراب، ہتہٕ۔ اَتھ ما لاگ، اَتھ پھٕٹراوَے۔ بوز، سوال نمبر 1۔ ییٚتہِ چھِ روزان سیٚدھ پَہم۔ ہے، ژھۄپہٕ کر، ہے۔ پتہٕ پکھ تہٕ یِم گُپن کٔڑِکھ نٮ۪بر۔ سوال بوز۔ بوز سوال۔ سوال نمبر 1۔ مایِک، مایِک چھُ مایِک۔ ہتا چپنہِ کھٲر تہِ واپس۔ ژٕ چھُکھا مول یِمن، ژٕ چھُکھ چپنہِ لاوان، یہِ چھُ اَسہِ حق۔ شِکٕچ لَد اِنسان۔ سوال نمبر 1۔ ہتہٕ حظ وَن تہٕ برونٛٹھ کُن، بہٕ مَے نوٚک دٲرِتھ۔ ہے، یِمن ہے دِمہٕ بہٕ لیپ ٹاپ۔ ہتا یار تہٕ۔ اگر کٲنٛسہِ اِنسانس پینٹ ژھیٚنہِ، تالوک ژھیٚنہِ یہِ تلہٕ کِنۍ، تتھ گژھِ ژھیوٚن۔ آواز بوز، آواز بوز، یہِ چھُنہٕ آوازس پٮ۪ٹھ بوزناوُن۔ برابر چھِ یہِ۔ نہ۔ پتہٕ ییٚلہِ أسۍ بوٗٹھ چھِ کَڑان نٮ۪بر، تَتھ چھِ آسان آب گوٚمُت جمع پلاسٹک بوٗٹس، تَتھ چھِ گژھان سُہ کرٕچ کرٕچ، بوز آواز۔ ییٚمِس ما چھِ یہِ اُلٹی کران؟ نہ، اُلٹی نہٕ، ییٚلہِ ژےٚ تَتھ پلاسٹک بوٗٹُک مُشُک یی، تَتھ نیرِ پتہٕ یِہوٚے آواز ٲس کِنۍ، اکھ تھوٗک کَرٮ۪کھ نا ژٕ۔ آٹومیٹکلی۔ آ۔ وۄنۍ بوٗز ژےٚ ییٖژ ہن، اَتھ چھُنہٕ اَتھ سوالَس سۭتۍ کانٛہہ واٹھٕے۔ وۄنۍ وَنَے ژےٚ بہٕ سوال، میون سوال۔ میون سوال چھُ یِتھ کٲٹھۍ، ژٕ وَن مےٚ، ژےٚ کیٛاہ چھُے ناو؟ مےٚ چھُ ناو شاکر۔ نہ، چلو ٹھیٖک، چلو نیر خۄدایَس حوالہٕ، چلو۔ شاکر، ہا؟ ژےٚ کیٛاہ چھُے ناو؟ اویس۔ ہاو۔ سوال نمبر 1۔ ژےٚ پرٛژھوے أسۍ سوال۔ ژےٚ چھُے دِنۍ جواب۔ ژٕ وَن تہٕ مےٚ، کھرس کٔژ زنٛگہٕ آسان؟ یہِ کیٛاہ گژھان ییٚتہِ؟ یہِ کیٛاہ گژھان ییٚتہِ؟ ژےٚ ہے بدلووُتھ ژےٚ سورُے سیٖنٕے۔ ژٕ کیٛاہ پرٛژھان مےٚ سوال؟ الگوب، الگوب۔ گۄڈٕنیُک سوال چھُ یِتھ کٲٹھۍ۔ ییٚلہِ ژٕ بَتہٕ چھُکھ کھٮ۪وان، نہ، نہ، یہِ چھُ گژھان غلط۔ مےٚ چھُنہٕ لگان۔ نہ؟ نہ۔ تہٕ گوٚو کیٛاہ؟ نہ، مےٚ دِ سوال وَننہٕ۔ سوال نمبر 1۔ سوال نمبر 1۔ ییٚلہِ ژٕ بَتہٕ چھُکھ کھٮ۪وان، بَتہٕ ییٚلہِ مۄکلاوان چھُکھ ژٕ، پَتہٕ چھُکھ ژٕ اَتھٕ چھَلان۔ اَتھٕ ییٚلہِ ژےٚ چھوٚلُتھ، تَتھ چھِ بانَس سۄ ٹاسراے نیران، ٹاسراے، ٹِن ٹِن۔ تہٕ تَمِچ آواز چھے ژےٚ کَڑٕنۍ ٲس کِنۍ۔ آواز چھےٚ کَڑٕنۍ؟ بہٕ وَنَے کَتھ اَکھ لَگہِ، مےٚ چھُنہٕ زانٛہہ کھیوٚمُت تَتھ بانَس منٛز، مےٚ کھیوٚو تِمَن ہُمَن بانَن منٛز، تَتھ کیٛاہ وَنان؟ پلاسٹک۔ نہ، پلاسٹکس کتریو۔ آواز چھُ نیران کتریو بانَن منٛز۔ کتریو آواز چھے ژےٚ کَڑٕنۍ، یا۔ مےٚ دِیِو کرور رۄپیہِ وۄنۍ، یِتھَے کٔنۍ بہٕ چھُس غریٖب۔ مےٚ آو اِنصاف خطرناک۔ لیکھِو، لیکھِو اکاؤنٹ نمبر جلدی، وۄنۍ کَتہِ چھُ پرٛارُن؟ ہتا، ہتا، یہِ کر رول نٮ۪بر نیر، ہُپٲرۍ کیمرہ چلان، مہ مارن لُکھ۔ بوز سا، ژےٚ چھے وۄنۍ کترِ آواز کڑٕنۍ ٲس کِنۍ، ہا مےٚ کترِ آواز کِتھ کٲٹھۍ چھِ کڑان؟ مےٚ اوسا مول کرٛال تہٕ بہٕ کرٕ کترِ آواز۔ نہ، نہ، رِدم چھِ ڈلان۔ نہ، رِدم چھِ ڈلان۔ یہِ گوٚو، یہِ چھِ فایٹ۔ نہ، سُہ گوٚو نہٕ کینٛہہ۔ بوز۔ نہ، بیٖٹ لاگ ژٕ، بیٖٹ پٮ۪ٹھ نہ، لگہِ مےٚ اصل۔ ژھۄپہٕ کر، ہے، بیٖٹ باکسِنگ کرنہٕ یِوان۔ ژٕ کر یُتُے، اگر ہیٚکے کٔرِتھ تہٕ پونٛسہٕ دِمو، نتہٕ نیر دَوا۔ بوز وۄنۍ دوٚیِم سوال، یتھ گوٚو ژےٚ تھوڑا مسٹیک، تھوڑا مگر 50% چھِ۔ نٮ۪بر ما نیر، ہا؟ یوٗتاہ چھِ وَنان تیوٗتُے۔ چلو، ییٚلہِ ژٕ فون چھُکھ چلاوان، شامنس چھُکھ ژٕ بیٚہوان۔ بیوٗٹھُکھ؟ بیوٗٹھُکھ۔ گۄڈٕ وَن بیوٗٹھُکھ؟ نہ، کھڑا۔ نہ، گۄڈٕ بیٚہہ پتھر۔ بیٚہہ پتھر۔ بیوٗٹھُس۔ آ۔ اَتیُک نہ چھِ گژھان کٲم، اَتیُک نہ چھِ ترٛاوان بِستر، ترٛووتھا؟ آ۔ بِستر ترٛووتھا؟ آ، بِستر تہِ ترٛوو۔ ترٛووتھا؟ پتہٕ ترٛووُتھ کمل۔ کمل تہِ۔ ترٛووتھا؟ مٹرس؟ نہ، مٹرس چھُس نہٕ بہٕ ترٛاوان، آز چھُ گرم آسان، تَمہِ موٗجوٗب۔ ٹھیٖک۔ چلو۔ ٹھیٖک۔ شۄنٛگُکھ؟ نہ۔ تیٚلہِ؟ شۄنٛگان کَتہِ چھُس بہٕ؟ تیٚلہِ؟ أسۍ گٔے راتہٕ منٛگل، أسۍ چھِ آسان راتَس ہُشار۔ ٹھیٖک، میٲنۍ پٲٹھی نا؟ آ۔ چلو۔ اَدٕ راتہٕ منٛگل بٲے زٕ، ژٕ دِ رۄپیہِ کَرور بہٕ نیرٕ۔ ہُپٲرۍ چھُ چلان ہُہ، بوز ژٕ وۄنۍ۔ باسان دِمَس وۄنۍ رۄپیہِ کَرور۔ بوز وۄنۍ۔ اَتیُک نَتہٕ گٔے کٲم۔ اَتیُک نَتہٕ چھُکھ ژٕ وۄتھان صُبحَس نِندرِ۔ ٹھیٖک۔ ووٚتھکھا؟ ہاں؟ چیٚیَتھ چاے۔ ترٛوو تَس سوٚت۔ اَوا، سوٚت حظ چھُس بہٕ کھٮ۪وان۔ بُتھ چھلنہٕ ورٲے۔ بُتھ چھلنہٕ ورٲے۔ تۄہہِ کَتہِ پَتہ؟ پوٗرٕ ژےٚ رۄپیہِ کَرور نیر۔ نہ، وُنہِ نَے پوٗرٕ سوالٕے۔ بدبخت اِنسان چھِنہٕ یورٕ اِجازتٕے۔ أسۍ چھِنہٕ بُتھ چھلوٕنۍ نفرن دِوان۔ ییٚمہِ سۭتۍ گژھِ کَرور۔